ژےٚ ہیوٗ بخشن وول خدا کُس چھُ؟ ژےٚ ہیوٗ دِنہٕ وول خدا کُس چھُ؟ خدایا، ژٕ چھُکھ نہٕ کٲنٛسے محتاج، ژےٚ چھِ سٲری محتاج۔ خداوندا، ژٕ چھُکھ اکرم الاکرمین، پروردگار عالمین۔ ژٕ چھُکھ بڑا وزیر بادشاہ، ژےٚ چھُے نہٕ کٲنٛسے مشورٕ۔ خداوندا، محتاج اُمت، گناہگار اُمت، چانہِ بارگاہ اندر گناہگار اتھٕ ہٮ۪تھ، بڑو سیاہ، چٲنِس بارگاہس اندر یِم گناہگار اتھٕ ہٮ۪تھ، یِہوٚے اُمید ہٮ۪تھ، یِہوٚے آش ہٮ۪تھ، پروردگار عالمین، از کر اَسہِ سارنٕے گناہ، از کر گناہ صغیر، از کر گناہ کبیرن مغفرت۔ خداوندا، یِمو گناہو سۭتۍ گیٖر گٔے، تِمن کر مغفرت۔ اَسہِ پَر ایمان مغفرت، اَسہِ پَر اسلام مغفرت، یہِ جماعت کر مالا مال۔ پروردگار عالمین، سانٮ۪ن دادٮ۪ن دوا، سانٮ۪ن مرضن شفا، سانٮ۪ن قرضن ادا۔ یتھ محفلہِ اندر یِم بیمار چھِ، گرن اندر بیمار چھِ، ہسپتالن اندر بیمار چھِ، پروردگار عالمین، لا علاج بیمار شفا، لا علاج بیمار شفا، بے کس بیمار شفا، بے بس بیمار شفا۔ یِم از ہسپتالن اندر، پروردگار عالمین، شفای کامل کر، شفای عاجلہ کر، شفای دائمی کر، شفای کلی کر۔ پروردگار عالمین، پننہِ ڈیرٕ کر سی، پننہِ ڈیرٕ کر سی۔ سب کسی محتاج۔ دپا یِم کارٕبٲرۍ دروازٕ بنٛد، یِم ترٛاو یَلہٕ۔ یِم بے کار روزگار، بے روزگار روزگار۔ پروردگار عالمین، بے اولاد اولاد، بے اولاد اولاد، بے اولاد اولاد۔ اولاد صالح کر، اولاد نرینہ کر۔ دپا یِمن ژےٚ اولاد چھِ دِتمٕتۍ، تِمن آو تِہُنٛد بہار، تِمن آو تِہُنٛد بہار۔ خداوندا، تیٖلچن چشمن دِ بینایی، تیٖلچن چشمن دِ نار۔ بس چشم کر عطا دیدار محمد عربی۔ ربا، یتھ جماعتس چھِ مقصد مدار، اسہِ واتراو کعبہ شریف، اسہِ واتراو مدینہ منورہ۔ رب العالمین، تِم پاک شہر ہاو۔ سانہِ أچھ مہ گژھن توٚتام بنٛد، یوٚتام نہٕ چانٮ۪ن پاک شہرن ہٕنٛز زیارت۔ ربا، سون ناو لیکھ تِمن اندر، یِمن ژٕ یژھکھ حج بیت اللہ، یِمن ژٕ عمر سعادت کرکھ نصیب۔ پروردگار عالمین، بیٚیہِ چھِ منٛگان سٲنۍ طالب علم کرو کامیاب۔ أسۍ کر پنٕنۍ مقصد، سلامت ایمان کر عطا۔ اکھ جوان لۄکٕٹۍ اَتھٕ دٲرۍ دٲرۍ پنٕنۍ حاجات مطلب تھٲیِتھ، پروردگار عالمین، یۄس یہِ حاجت تس کر روا، یۄس یہِ مطلب تس کر روا، یۄس یہِ مقصد تس کر روا۔ پروردگار عالمین، سلامتی ایمان کر عطا۔ اَسہِ نماز پرنُک توفیق، اَسہِ یِم چیٖز اپناونُک توفیق، محلہٕ کرُن آباد۔ قدمے صدمے دٲیمے یِم لول بران، پروردگار عالمین، تِہنٛدۍ خانہٕ آباد۔ رب العالمین، یِم زیر نظر اَسہِ بیمار چھِ، تِمن کر شفا، تِمن کر شفای کاملہ عطا۔ یہِ چھِ منٛگان پروردگار عالمین، از کر سانٮ۪ن امواتن مغفرت، یِمن استادن کر مغفرت، یِمن نہٕ کانٛہہ اولاد واتہِ، تِمن کر مغفرت، یِمن یتھ پٮ۪ٹھ بے اولاد تہِ تھٲے، تِمن مغفرت، یِمن نہٕ ٲسِتھ برات واتہِ، تِمن مغفرت۔ خداوندا، یِم پنُن صدا چھِ دارالبقا، رب العالمین، تِمن کر غریق رحمت، یِمن قبر کر پُر نوٗر، سانٮ۪ن اسلافن سان، سانٮ۪ن اقدارن سان، اُمیدوارن سان، پروردگار عالمین، میٲنِس مٲلِس ماجہِ سان۔ خدا، تِمن تہِ کر غریق رحمت، تِمن تہِ کر غریق رحمت۔ خدا، تِہنٛز قبر کر پُر نوٗر۔ یِہنٛدِس اولاد چھِ رب العالمین، تِمن کر قبر منور۔ پیر محمد اکبر تٔمِس کر مغفرت۔ سبحان راجہ تٔمِس کر مغفرت۔ پیر محمد امین تِمن کر مغفرت۔ یِم دُنیا پٮ۪ٹھ بے اولاد چھِ گُزریمٕتۍ، یِمن نہٕ کانٛہہ چھُ ہٮ۪وان ناو، پروردگار عالمین، از کر غریق رحمت۔ یِم اتھ صفس منٛز گُزرے، تِمن کر مغفرت۔ خداوندا، تِمن کر غریق رحمت۔ تِہنٛز قبر کر پُر نوٗر۔ خداوندا، سانٮ۪ن گۄنہن تہِ کر مغفرت۔ أسۍ یِم ساتہٕ دُنیا منٛز نیرو، اَسہِ گژھِ ایٖمانٕچ دولت عطا، ایٖمانٕچ دولت کر عطا۔ مٲلِس ماجہِ ہُنٛد سایہِ پوشناو، بُزرگن ہُنٛد سایہِ پوشناو۔ خداوندا، پننٮ۪ن اولادن ہٕنٛز آش پوشناو۔ مٲلِس ماجہِ ہُنٛد آرام پوشناو، یِہٕنٛز شفقت پوشناو۔ ربا، یِہُنٛد آسُن پوشناو۔ یِمن ژےٚ دِتمٕتۍ چھِ، تِمن تھاو تِہُنٛد ساتھ۔ خداوندا، یِمن ژےٚ نِیہِ، تِمن کر مغفرت۔ تِمن کر صبر جمیل عطا۔ تِمن کر صبر جمیل عطا۔ تِمن کر صبر جمیل عطا۔ یِم آوُس کر تِمن غریق رحمت۔ آخر کر رحمت سان۔ سانہِ طرفہٕ واتناو۔ اللهم صل على سيدنا محمد وآله وصحبه. الله أحد. قل هو الله أحد، الله الصمد. قل هو الله أحد، الله الصمد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وعلى سيدنا محمد. خداوند پروردگار، أمۍ سُنٛد فرزند ارشد اللہ کے دلیل علی من کرے گری کے معلوم غیر معلوم سان، رمضان محمد سان، یِمن کر مغفرت، اَسہِ کر ہدایت، خاص نظر رسول رحمت صلی اللہ علیہ وسلم۔ بہٕ چھُس تۄہہِ سارنٕے پننہِ طرفہٕ، پننہِ انتظامیہ کمیٹی ہٕنٛدِ طرفہٕ، تِمن سارنٕے یِمن نِش میٲنۍ آواز چھِ واتان، تِم چھِ بیٚیہِ کہِ رٲے سان عیٖد مُبارک پیش کران۔ اللہ تعالیٰ یژھِن عیٖد بٔنِتھ سانہِ خٲطرٕ باعث مغفرت۔ صلی اللہ تعالیٰ۔